يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن الموت الذي تفرون منه فإنه ملاقيكم ثم تردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون. وقال النبي صلى الله عليه وسلم: يكبر ابن آدم ويكبر معه اثنان، حب المال وطول العمر. اللهم آنس وحشتنا في قبورنا. اللهم ارحم حالنا. اللهم اهدنا الصراط المستقيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم يا مقلب القلوب ثبت قلبي على دينك. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل الظلم والظالمين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمین یا رب العالمین۔ یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ اے مالکِ ارض و سما، حمد و ثنا، حمد و ثنا۔ اے مالکِ ارض و سما، حمد و ثنا، حمد و ثنا۔ چٲنی کران أسۍ بندگی، کر دوٗر اَسہِ نِش گندگی۔ چٲنی کران أسۍ بندگی، کر دوٗر اَسہِ نِش گندگی۔ پٲکی پسند چھے خالقا، حمد و ثنا، حمد و ثنا۔ پٲکی پسند چھے خالقا، حمد و ثنا، حمد و ثنا۔ اے مالکِ ارض و سما، حمد و ثنا، حمد و ثنا۔ رحمان رحیم چھُے اسمِ پاک، ژےٚ نِش دِوان أسۍ آے وداع۔ رحمان رحیم چھُے اسمِ پاک، ژےٚ نِش دِوان أسۍ آے وداع۔ کر وۄنۍ عفو جرم و خطا، حمد و ثنا، حمد و ثنا۔ کر وۄنۍ عفو جرم و خطا، حمد و ثنا، حمد و ثنا۔ چھی رحمت کہِ بانہٕ بٔرِتھ، کم ما گژھٮ۪س اَسہِ کِژھ کٔرِتھ۔ چھی رحمت کہِ بانہٕ بٔرِتھ، کم ما گژھٮ۪س اَسہِ کِژھ کٔرِتھ۔ دٲرِتھ حلم چھی کر عطا، حمد و ثنا، حمد و ثنا۔ دٲرِتھ حلم چھی کر عطا، حمد و ثنا، حمد و ثنا۔ اے مالکِ ارض و سما، حمد و ثنا، حمد و ثنا۔ خالد ژےٚ نِش آو بااُمید، شوٗبیا سُہ نیریا نااُمید۔ خالد ژےٚ نِش آو بااُمید، شوٗبیا سُہ نیریا نااُمید۔ چانٮ۪ن خزانن کم چھُ کیٛاہ، حمد و ثنا، حمد و ثنا۔ چانٮ۪ن خزانن کم چھُ کیٛاہ، حمد و ثنا، حمد و ثنا۔ یا رب چھُ چونُے آسرا، حمد و ثنا، حمد و ثنا۔ اے مالکِ ارض و سما، حمد و ثنا، حمد و ثنا۔ تمام قٕسمٕکۍ حمد و تعریٖف، بُزرگی تہٕ برتری ہُنٛد حقدار ذاتِ پاک حضرت اللہ جل شانہ جل ذکرہ، یُس اللہ تعالیٰ لا شریٖک چھُ، یُس لا وزیٖر چھُ، یُس لا مشیٖر چھُ، ییٚمِس نہٕ شریٖک سٕنٛز ضروٗرت، وزیٖر سٕنٛز ضروٗرت، مشورٕچ نہٕ ضروٗرت، یَس نہٕ نِندٕر، یَس نہٕ اونٛگ یِوان، یُس نہٕ آرام ترٛاوان، تسٕنٛدِ خٲطرٕ تمام حمد تہٕ ثنا۔ سۄ چھِ اَکٲے ذات کائناتس اندر، ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اللہ تعالیٰ سٕنٛدٮ۪ن تعریٖفن سۭتۍ سۭتۍ ٲسِن بے انتہا درود و سلام، درود و رحمت، درود و برکات بر ذاتِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ حمد و ثنا تہٕ درود و سلام پتہٕ چھُ مُسلمانن ہُنٛد یہِ کردار ہر ہمیشہ بار بار جمع گژھُن، جمع گٔژھِتھ سۄ ذمہ دٲری نِباوٕنۍ تہٕ نکھٕ والٕنۍ، یۄس ذمہ دٲری مٹہِ تھٲو قرآنِ مجیدن، یۄس ذمہ دٲری اسہِ کٔر ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚتہِ اللہ تعالیٰ ہن جِن و اِنسانن شرف بخش، اعلیٰ درجس پٮ۪ٹھ اوٚنُن اِنسان، تتہِ چھِ أمِس اِنسانس پکڑ زیادٕ۔ اگر نہٕ أمِس اِنسانس غور تہٕ تدبر سپُد تِمن ایامن اندر یِم أمِس مخصوٗص کٔرۍ عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اِنسان چھُنہٕ محض بیکار آمُت دُنیاہس اندر، بلکہِ ییٚلہِ أسۍ وٕچھو، اکھ اِنسان پٲدٕ کرنہٕ پتہٕ کوٚر اللہ تعالیٰ ہن قرآنِ مجیدس اندر اعلان جٲری، بر ذاتِ مقدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، الذي خلق الموت والحياة۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ سُہ اللہ تعالیٰ ییٚمۍ تخلیٖق کوٚر، ییٚمۍ پٲدٕ کوٚر موت تہٕ حیات۔ یا رسول اللہ صلی اللہ علیہ وسلم، کمہِ خٲطرٕ؟ لِیَبْلُوَکُمْ أَیُّکُمْ أَحْسَنُ عَمَلًا۔ اللہ تعالیٰ ہن دِژ زندگی، اللہ تعالیٰ ہن کوٚر اکھ اِنسان پٲدٕ، یہِ زندگی دِژٕن، مگر یہِ زندگی چھِ أکِس اِنسانس آزماونہٕ خٲطرٕ کٔرمٕژ عطا ذاتِ ذوالجلال حضرت أَحْسَنُ عَمَلًا۔ أسۍ وٕچھو یِمو اندر کُس آسہِ سُہ ییٚمِس حسنات عملہٕ آسن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ ییٚلہِ اللہ تعالیٰ ہن یہِ زندگی أکِس اِنسانس بخش، اتھ زندگی اندر کوٚر اللہ تعالیٰ ہن گۄڈے اہندِ تقدیٖرُک فٲصلہٕ۔ أمِس 50 ؤری چھا کڑٕنۍ، 60 ؤری چھا کڑٕنۍ، 70 ؤری چھا کڑٕنۍ، 80 ؤری چھا کڑٕنۍ، 90 ؤری چھا کڑٕنۍ، کوٗتاہ کیٛاہ چھُ أمِس کڑُن، یہِ کوٚر گۄڈے یہِ ڈایری أمۍ سٕنٛز مینٹین ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بہرحال، یہِ زندگی چھےٚ بس اسہِ کمہِ خٲطرٕ؟ کہِ أسۍ گژھو پننہِ زندگی ہُنٛد سُہ مقصد حٲصِل کرُن، ییٚمہِ سۭتۍ أسۍ سُرخرو گژھو قیامت کِس میدانس اندر در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ سُہ خیال پزِ ترٛاوُن اَسہِ، ییٚمۍ چیٖزن غفلت کٔر سٲنِس زندگی اندر۔ سون یہِ ضمیٖر تہٕ سون یہِ وجوٗد بنیو تیوٗتاہ غٲفِل وۄنۍ۔ وۄنۍ چھَنہٕ موتٕچ فِکر، وۄنۍ چھَنہٕ موتٕچ فِکرٕے کٲنٛسہِ۔ یہِ موت چھُ ساروی کھۄتہٕ سخت کڑی کٔرمٕژ بیان جناب محمد رسول اللہ۔ یہِ خیال چھُ ژےٚ تہٕ مےٚ، جناز پٔرۍ پٔرۍ چھِ چٲنۍ تہٕ میٲنۍ حالت بیٚیہِ تبدیٖل گژھان۔ تعزیت کٔرۍ کٔرۍ چھِ چٲنۍ تہٕ میٲنۍ حالت بیٚیہِ تبدیٖل گژھان۔ أسۍ دَپان، پھلٲنِس اوس ووتمُت، فِستٲنِس اوس ووتمُت۔ مگر یتھ کائناتس اندر اوس پیغمبر، ییٚمِس ناو اوس نوح علیہ الصلوۃ، ییٚمِس عمرِ دراز اوس کوٚرمُت عطا ذاتِ پاکہِ حضرتِ، چون تہٕ میون جدِ امجد آدم علیٰ نبینا علیہ الصلوۃ، ییٚمِس عمرِ دراز اوس کوٚرمُت اللہ تعالیٰ ہن عطا۔ مگر سُہ حُکم تہِ اوس قرآنِ مجیٖد کہِ ذٔریعہٕ، وما جعلنا لبشر، اعلان کرنو یتھ امتس محمد رسول اللہ صلی اللہ علیہ وسلم، من قبلک الخلد افإن مت فهم الخالدون۔ یا رسول اللہ صلی اللہ علیہ وسلم، نہ دِژ اَسہِ تۄہہِ برونٛہہ کٲنٛسہِ یتھ دُنیاہس اندر ہمیشگی، چاہے آدم صٲب اوسا، چاہے نوح صٲب اوسا، داوود صٲب اوسا، صلوات اللہ علیہم اجمعین، یِم تہِ پیغمبر ٲسۍ تہٕ تِم، کٲنٛسہِ آیہِ نہٕ ہمیشگی دِنہٕ یتھ دُنیاہس اندر۔ سُہ کیازِ اوس نہٕ رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم؟ اَسہِ چھَنہٕ کٲنٛسہِ یتھ دُنیاہس اندر ہمیشگی دِژمٕژ۔ کانٛہہ آو نہٕ ییٚمِس، کٲنٛسہِ آیہِ نہٕ ہمیشگی دِنہٕ کہِ تۄہہِ دَپہِ ہَنو، تُہۍ مٔرِو، تِم روزن زِندٕ۔ نہ، بلکہِ اللہ تعالیٰ سُنٛد چھُ اعلان، کُلُّ نفسٍ ذائقۃ الموت۔ یۄس تہِ زِندٕ ذات آسہِ، تس چھُ یہِ موتُک ذائقہ چیوٚن تہٕ چکھُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تٔمِس وُچھُن، ییٚمِس زُو دیُت، ییٚمِس جان کوٚر عطا ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ وۄنۍ چھُ کٲنٛسہِ 10 ؤری، کٲنٛسہِ 20 ؤری، کٲنٛسہِ 30 ؤری، یہِ چھُ تٔمِس اللہ تعالیٰ گژھان مہربان۔ یہِ موقعہٕ گژھِ نہٕ زانُن اِنسان، یہِ فراغت گژھِ نہٕ زانُن اِنسان، یہِ مہلت تہٕ فرصت گژھِ نہٕ اِنسان ضایع تہٕ تباہ کرُن کینٛہہ۔ اکھ وقت چھُ امہِ پتہٕ یِنہٕ وول، یتھ وقتس متعلق اللہ تعالیٰ ہن پانے کوٚر ذکر قرآنِ مقدسس اندر۔ ولن يؤخر الله نفسا إذا جاء أجلها والله خبير بما تعملون۔ کٔرِو اعلان یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ کٲنٛسہِ اِنسانس مقررہ وقت چھُ واتان، اللہ تعالیٰ چھُنہٕ اَمہِ ساتہٕ ہرگز تہِ مہلت دِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ رشتہٕ دار پتھ آسیا یا برونٛٹھ آسہِ، اولاد أتھی آسیا یا دوٗر آسیا، قرض دٲری آسیا یا یہِ فارغ آسیا، نیک آسیا یا یہِ بد آسیا، بوٚڑ مۄہنیو آسیا یا یہِ لۄکُٹ مۄہنیو آسیا، ییٚلہِ یہِ وقتِ مقرر یی یا رسول اللہ صلی اللہ علیہ وسلم، کینٛہہ چھُنہٕ اَمہِ ساتہٕ کٲنٛسہِ مہلت دِوان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚمہِ ساتہٕ یہِ وقت چھُ یِوان، تَمہِ ساتہٕ یہِ ٹایم مقرر آسہِ، یہِ اِنسان در بستر آسیو، یہِ اِنسان ہسپتالس اندر آسیو، یہِ اِنسان بیٚیہِ کُنہِ علاقس اندر آسیو، کُلِس پٮ۪ٹھ آسیا، گاڑِ اندر آسیا، مسجد اندر آسیا، نٮ۪بر آسیا، کُنہِ جایہِ، يؤخر الله نفسا إذا جاء أجلها والله خبير بما تعملون۔ ییٚمہِ ساتہٕ یہِ اجل چھُ یِوان، ییٚلہِ وقتِ مقرر یِوان، کینٛہہ چھُنہٕ اَمہِ ساتہٕ ہرگز مہلت دِوان پروردگار، بلکہِ یہِ تُہۍ کران چھِو تَمہِ نِش چھُ گۄڈَے باخبر آسان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ موتٕچ کڑی چھَنہٕ کٲنٛسہِ نہ سیکنڈ پتھ گژھان تہٕ نہ سیکنڈ برونٛٹھ گژھان۔ یہِ موت چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس برحق۔ یہِ موت چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، یُس تہِ دُنیاہَس اندر آو تہٕ ییٚمہِ ساتہٕ یہِ اجل چھُ واتان، تَمہِ ساتہٕ چھُنہٕ آر یِوان تٔمِس بچہِ سُنٛد، یُس بچہِ ماجہِ ہٕنٛدِس شِکمَسٕے اندر آسان، مگر ییٚلہِ آرڈر کران، توفتہ رسلنا وهم لا یفرطون۔ ییٚلہِ اللہ تعالیٰ کران یِمن فرشتن آرڈر، یِم روح قبض کران، رب کران اعلان، یِم چھِنہٕ ذرہ برابر تہِ کوتاہی کران، یِم چھِنہٕ ذرہ برابر تہِ میون فرمان ڈالان، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِنہٕ فرمان ڈالان۔ ہے، تُہۍ ٲسۍتو خبر کتہِ تہِ، موت چھُ یی ضروٗر، یہِ رٹہِ تۄہہِ ضروٗر۔ نہ مانہِ یہِ بٕجر، نہ مانہِ یہِ لۄکچار، نہ مانہِ یہِ پھلٲنۍ جاے تہٕ نہ مانہِ یہِ فِستٲنۍ جاے۔ کیازِ اتھ متعلق چھُ اسہِ وننہٕ آمُت، تُہۍ کوٗتاہ دوٗرِو امہِ موتہٕ نِش۔ از چھُ موتس سۭتۍ نفرت کران، از چھُ موتس سۭتۍ ژٕ تہٕ بہٕ نفرت کران۔ اسہِ پزِ نہٕ موت پسند کرُن کینٛہہ، منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، موتُک تمنا کٔرۍزیو نہٕ کینٛہہ، مگر موتس سۭتۍ نفرت تہِ چھنہٕ کرٕنۍ کینٛہہ۔ اسہِ گژھِ موت ٹوٹھ آسُن، اسہِ گژھِ یہِ بار بار یاد پیوٚن۔ فرمووُکھ، اگر تُہۍ لذت چھِو یژھان، دُنیٲیی لذت ختم کرٕنۍ پننٮ۪ن دِلن اندر، اگر تُہۍ پنُن دِل چھِو یژھان بُزرگی تام واتناوٕنۍ، تیٚلہِ کٔرۍزیو بار بار پنُن موت یاد۔ موت مٔشرٲیزیو نہٕ، موت مٔشرٲیزیو نہٕ کینٛہہ۔ کیازِ؟ یہِ موت چھُنہٕ مانان نہ بوٚڑ تہٕ نہ لۄکُٹ۔ تُہۍ ٲسۍتو خبر کتہِ۔ رب کران اعلان، دپان، ییٚمہِ موتہٕ نِش تُہۍ ژلان چھِو، تُہۍ دوٗریمٕتۍ چھِو۔ اینما تکونوا یدرککم الموت ولو کنتم فی بروج مشیدہ۔ کر یِمن اعلان، دپُکھ، ییٚمہِ موتہٕ نِش تُہۍ ژلان، ییٚمہِ موتہٕ نِش دوٗران، ییٚمہِ موتہٕ نِش تُہۍ راہِ فرار وتھ کران اختیار، ون یِمن، پر یِمن، واز کر یِمن اعلان، یا رسول اللہ صلی اللہ علیہ وسلم۔ دپُکھ، یُس یہِ موت، یہِ رٹِوٕ تۄہہِ ضروٗر۔ تُہۍ کیازِ ٲسِو نہٕ مضبوٗط قلعن اندر کھٔٹِتھ بِہِتھ، یا رسول اللہ؟ تُہۍ عمارتن اندر بِہِوا، تُہۍ فارین کنٹرین اندر بِہِوا، تُہۍ کھٔٹِتھ بِہِوا، مگر یہِ چھُ سُہ موت یُس تۄہہِ مضبوٗط قلعو اندر نٮ۪بر کڑِوٕ۔ یہِ چھُ سُہ موت یُس تۄہہِ عمارتو اندر نٮ۪بر کڑِوٕ، یا رسول اللہ صلی اللہ علیہ۔ گوٚو، ییٚلہِ أسۍ وٕچھو، عقل لڑاو، موتہٕ ورٲے چھُنہٕ اِنسانس چارٕ، چارٕ چھا؟ مرُن چھُ ضروٗر، لیکن امہِ مرنہٕ خٲطرٕ اوس اِنسانس تیار گژھُن۔ امہِ مرنہٕ خٲطرٕ کیٛاہ ٲس کرٕنۍ؟ امہِ خٲطرٕ ٲس وۄنۍ تیٲری کرٕنۍ۔ موتس چھِ زٕ قٕسم۔ ہر کانٛہہ چیٖز چھُنہٕ ہیوٗوُے کینٛہہ۔ یہِ موت یی ضروٗر، مگر یہِ موت گوٚژھ ژےٚ تہٕ مےٚ تتھ حالتس اندر یُن، اسہِ گوٚژھ ویلکم تہٕ خۄش آمدید تمہِ ساتہٕ گژھُن۔ اللہ تعالیٰ کرِ رحم، یہِ موت گوٚژھ نہٕ تِتھ کٲٹھۍ یُن، پتہٕ آسہِ بے قدری، بے قدری۔ ییٚتہِ ٲسۍتن خبر کوٗتاہ قدر، ویلکم، عزت تہٕ احترام، مگر اگر یہِ موت آوٕے بُرٕ حالتس اندر، یہِ چھے ساروی کھۄتہٕ خطرناک کڑی۔ کینٛہہ آسی نہٕ برونٛہہ کُن ریسپیکٹ در دربارِ حضرت اللہ، کینٛہہ آسہِ نہٕ احترام، کینٛہہ آسہِ نہٕ تۄہہِ احترام۔ ییٚتہِ ییٚلہِ کانٛہہ دیٖندار مران، پتہٕ اگر کٲنٛسہِ ونو پھلٲنۍ گُزریو، دپان مرنس ہِشی کتھا، أمِس تہِ مرُن تِتھے کٲٹھۍ، مےٚ تہِ مرُن تِتھے کٲٹھۍ۔ یِم کلام ٲسۍزیو نہٕ کران۔ ہتہٕ حض مرنس کیٛاہ فرق چھِ؟ فلٲنۍ گُزریو، نہ حظ، أمِس تہِ تِتھَے کٲٹھۍ مَرُن، مےٚ تہِ تِتھَے کٲٹھۍ مَرُن۔ قرآنِ مجیدن کوٚر تردید اتھ کتھِ۔ قرآنِ مجیدن مون نہٕ یہِ کلام۔ اللہ تعالیٰ ہن کوٚر اعلان، ام حسب الذین اجترحوا السیئات ان نجعلهم کالذین آمنوا وعملوا الصالحات سواء محیاهم ومماتهم ساء ما یحکمون۔ یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ یِمن بُرٕ کامہِ کرن والٮ۪ن، کیٛاہ یِمن روگردٲنی کرن والٮ۪ن، کیٛاہ یِمن وتہِ ڈٔلمٕتٮ۪ن چھا یہِ گُمان، یِم چھا یہِ گُمان کران سون تہٕ ایماندارن ہُنٛد مرُن تہٕ زیُن چھُ اِکٹھا، یا رسول اللہ صلی اللہ علیہ وسلم؟ اللہ تعالیٰ کرن پانے بیان یہِ حقیقت۔ یِمن چھا گُمان سون تہٕ یِمن ایمان والٮ۪ن ہُنٛد، وعملوا الصالحات، یِم اعمالِ صالحات کرن، یِمن چھا خیال سواء محیاہم ومماتہم؟ یِم چھا ونان سون زِندٕ روزُن تہٕ مرُن چھُ اِکٹھا؟ اتھ اندر چھنہٕ کانٛہہ فرقا؟ ساء ما یحکمون۔ یہِ کوٚر قرآنِ مجیدن بیان جناب محمد رسول اللہ۔ یِم چھِ بُرٕ فٲصلہٕ کران۔ یِم چھِ تِم بُرٕ فٲصلہٕ، یِم پانے ڈیسیجن نِوان چھِ، یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمو رسول کریمن، فرمو، انسانس چھِ ساروی کھۄتہٕ سخت کڑی، سُہ گوٚو موت۔ ییٚمہِ ساتہٕ یہِ موتُک سامنہٕ أمِس چھُ، چھِ ساروی کھۄتہٕ خطرناک کڑی آسان۔ امہِ گھڑی خٲطرٕ اوس بار بار دعا منگان محمد رسول اللہ صلی اللہ علیہ۔ مرنس اندر تہِ فرق، مرو تہِ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ اللہ تعالیٰ ہن کٔر تعریف قرآنِ مجیدس اندر، یِتھ کٲٹھۍ بُلٲے جناب محمد رسول اللہ۔ مگر ژےٚ تہٕ مےٚ چھَنہٕ فرقٕے باسان۔ مرُن تہٕ زیُن چون خلافِ شرعس، وۄتھُن بِہُن چون خلافِ شرعس، کٕنُن تہٕ ہیوٚن چون خلافِ شرعس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ مرُن تہٕ زیُن چون خلافِ شرعس، کٕنُن تہٕ ہیوٚن چون خلافِ شرعس، وۄتھُن بِہُن چون خلافِ شرعس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژےٚ چھُے نہٕ یادٕے عذاب ما چھُم، ژےٚ چھُے نہٕ یادٕے جواب ما چھُم۔ یا ایھا الانسان ما غرک بربک الکریم۔ تٔتھۍ کرن کٲشِر پٲٹھۍ یہِ بیان۔ ژےٚ تہٕ مےٚ ما روٗز یہِ ذِمہٕ دٲری؟ ژےٚ تہٕ مےٚ ما روٗد یہِ ڈر تہٕ خوف، یُس خوف اوس صحابۃ الکبار، یُس خوف بار بار اوس ودناوان محمد رسول اللہ صلی اللہ علیہ وسلم؟ ژےٚ چھے نہٕ خبرٕے عذاب ما چھُم، ژےٚ چھے نہٕ خبرٕے جواب ما چھُم، ژےٚ چھے نہٕ خبرٕے عذاب ما چھُم، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژےٚ چھے نہٕ خبرٕے عذاب ما چھُم، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ تہِ کیٛاہ گوٚو؟ یہِ موتٕچ سختی چھے پتہ کۭژاہ خطرناک ٲس۔ ییٚلہِ یورٕ گژھکھ میانہِ نوگام کہِ شانگسہٕ کہِ کھُندرٕ کہِ نوجوانا، یورٕ گٔژھِتھ کھوٗلزِ صحیح بخاری کتاب المغازی پننِس گرس اندر۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان ییٚلہِ ٲخری وقت ووت چٲنِس تہٕ میٲنِس دِل کِس قرار، چشمن ہُنٛد شہجار محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ یہِ چھُ سُے پیغمبر صلی اللہ علیہ، ییٚمِس ییٚمہِ دُنیا اندر نیرُن، مگر گۄڈٕ آو ادبن تہٕ احترامن ملک الموت علیہ السلام سلام گُزاران۔ دپان، تُہۍ چھِوا یژھان تھوٚد وۄتھُن؟ تُہۍ چھا یژھان پنُن سفر آخرتس کُن تُلُن یا رسول اللہ صلی اللہ علیہ وسلم؟ ژےٚ چھے پَے یہِ موتٕچ سختی کۭژاہ خطرناک آسان؟ عائشہ فرماوان، مختلف حدیث مبارکہن اندر، صحیح بخاری کتاب المغازیس اندر امام بخاری ین اوٚنمُت رحمت اللہ علیہ، دپان، ییٚلہِ ٲخری وقت ووت، ییٚلہِ ٲخری وقت ووت، رسول صلی اللہ علیہ وسلمس، ییٚلہِ میٲنِس حجرے مبارکس اندر اوٚن تشریف چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار محمد رسول اللہ صلی اللہ علیہ وسلم، ییٖژاہ گٔے کمزوری بخارٕ سۭتۍ، یوٗتاہ گوٚو کمزور، کینٛہہ چھُنہٕ وۄنۍ سکت مزید نیرنُک محمد رسول اللہ صلی اللہ علیہ۔ دپان، یوٗت گوٚو کمزور، یوٗت گوٚو کمزور ٲخری ایامن اندر، وۄنۍ چھُ تراوان پنُن سرِ مبارک میانہِ کۄچھِ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ نظر تھاوان، اورٕ اچانک نفر گژھان نمودار، أمِس ناو اوس عبدالرحمان۔ دپان، ییٚلہِ عبدالرحمان اژان، کمزوری ٲس ییٖژاہ وٲژمٕژ، یوٗتاہ اوس کمزور جسمِ مبارک، کینٛہہ چھُنہٕ وۄنۍ مسواک ژاپنٕچ سکت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسواک وٕچھِکھ کران، مےٚ دوٚپ، "مسواک کٔرِوا یا رسول اللہ صلی اللہ علیہ وسلم؟" فرمووُکھ، "آ۔" مےٚ دیُت پانے ژٲپِتھ، کیازِ ژاپنُک اوس نہٕ سکت، مگر واریاہ اصل پٲٹھۍ کوٚر مسواک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ وۄنۍ پہر پہر گُزران، وقتا وقتا گُزران، ییٚلہِ ٲخری وقت ووت، اتی اوس جبیٖنِ مُبارکس ہنا زیادَے پہم بُخار۔ دپان، امہِ پتن منگٲوٕکھ آبہٕ پیالہ، یِہوٚے آبہٕ پیالہٕ اوس برونٛہہ کنہِ محمد رسول اللہ۔ اتی چھِ أتھۍ پیالس اندر پنُن دستِ مُبارک وزناوان۔ یِہوٚے دستِ مُبارک چھُ امہِ پتہٕ پننِس جبیٖنِ مُبارکس پھِرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٖژاہ ٲس حالت خراب، أتھۍ پیالس اندر اوس دستِ مُبارک تُلان، یِہوٚے اوس جبیٖنِ مُبارکس یہِ آب ملان محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان رضی اللہ تعالیٰ عنہا، مگر یہِ آب ملان ملان، یہِ ڈاب ترٲیِتھ تہِ اوس کینٛہہ تام فرماوان محمد رسول اللہ۔ اے عائشہ، کیٛاہ اوس فرماوان؟ دوٚپُن، زبٲنۍ مُبارکس پٮ۪ٹھ ٲسۍ الفاظ مُبارک، لا الہ الا اللہ، ان للموت سکرات۔ دپان، جبیٖنِ مُبارکس چھُ پھشا پھشا تہِ دِوان، مگر دستِ، یہِ حظ یہِ زبٲنۍ مُبارکس چھِ الفاظ مُبارک کڑان، لا الہ الا اللہ، کانٛہہ چھُنہٕ معبوٗد سوائے حضرت اللہ، مگر ان للموت سکرات، بے شک چھُ موتُک سختی، موتٕچ گھڑی زبردست خطرناک آسان۔ سۭتۍ چھِ پران ان للموت سکرات۔ امہِ پتن چھِ پران اللہم فی الرفیق الاعلیٰ۔ دپان، یِہوٚے ونان ونان درٛاو ییٚمہِ دُنیا اندر محمد رسول اللہ۔ دستِ مُبارک پیٚیہِ پتھر۔ دپان، ییٚلہِ یہِ حالات مےٚ وٕچھ، بہٕ ٲسٕس نہٕ امہِ پتہٕ کٲنٛسہِ ہُنٛد موتُک تکلیٖف زیادٕ محسوٗس کران۔ مےٚ دوٚپ، یہِ گوٚو سید المرسلین۔ اللہ اکبر۔ مےٚ دوٚپ، یہِ گوٚو خاتم النبیین صلی اللہ۔ دپان، مےٚ دوٚپ، یہِ گوٚو شافیع محشر۔ أمِس ییٖژاہ سختی، عام اِنسانس کیٛاہ حالت آسہِ؟ اللہ تعالیٰ چھُ بہتر زانان۔ اللہ تعالیٰ چھُ بہتر، عام اِنسانس کیٛاہ حالت آسہِ۔ البتہ یہِ کوٚر واضح جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مشہوٗر حدیث مبارک، روایت کران حضرت براء بن عازب رضی اللہ تعالیٰ عنہ، برگزیدہ صحابی، روایت کران، دپان دۄہا بنیو، أسۍ ٲسۍ أکِس انصٲری جنازس اندر شریٖک، أسۍ ٲسۍ اکہِ دۄہ أکِس انصٲری جنازس سۭتۍ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھِو کیٛاہ فرمووُکھ۔ اُکُن چھُنہٕ ژےٚ تہٕ مےٚ زوٚن۔ یہِ موت یِتھ کٲٹھۍ رَٹہِ تِتھ کٲٹھۍ، یہِ موت کِتھ کٲٹھۍ یی، کِتھ کٲٹھۍ نہٕ یِیہِ۔ یہِ موت چھُ سُے زانان، ییٚمِس یہِ موت چھُ یِوان۔ یہِ چھُ سُے سۄ سختی زانان۔ ژٕ تہٕ بہٕ چھِ بظٲہِر آسان پتہٕ برٛونٛہہ گیراو کٔرِتھ۔ ژےٚ تہٕ مےٚ چھَنہٕ اصل حالت پتہ آسان، مگر براء بن عازب کران روایت رضی اللہ تعالیٰ عنہ۔ دپان، أسۍ گٔے أکِس انصٲری جنازس اندر شریٖک با محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚلہِ أسۍ جنازٕ پٮ۪ٹھ درٛاے، قبرستانس کُن وٲتۍ، کیازِ بیان فرموو نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، مسلمان ییٚلہِ ییٚمہِ دُنیا اندر آسہِ نیران، تُہۍ ٲسۍزیو أمِس جناز پران، اکہِ قیراتُک ثواب لیکھوٕ پروردگار۔ ہرگاہ تُہۍ أمِس جنازس سۭتۍ گٔژھِو، قبرستانس تام گٔژھِو سۭتۍ، دۄن قیراتن ہُنٛد ثواب لیکھوٕ نامہ اعمالس پروردگار۔ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍتو قیرات کیٛاہ گوٚو؟ فرمووُکھ، یہِ پہاڑ چھوا پتہ؟ اُحد پہاڑ، یہِ کوٗتاہ بوٚڑ پہاڑ۔ اکھ قیرات گوٚو اکھ پہاڑ، زٕ قیرات گٔے زٕ پہاڑ۔ اگر جناز پٔرِو، اکہِ پہاڑُک ثواب لیکھوٕ، اگر سۭتۍ گٔژھِو جنازس، دۄن قیراتن ہُنٛد ثواب۔ جنازس اوس سۭتۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٚتتھ تام اوس نہٕ ابن عمر تہِ گژھنٕے، حضرت عبداللہ بن عمر تہِ اوس نہٕ اوٚتتھ تام گژھنٕے رضی اللہ تعالیٰ۔ عمر صٲب تہِ اوس نہٕ گژھنٕے۔ ییٚلہِ تٔمۍ یہِ بوٗز، فرموو رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ اوس سُہ تہِ جناز پٔرِتھ پتہٕ قبرستانس تام سۭتۍ گژھان۔ اسہِ چھِ جنازس پٮ۪ٹھ تہِ جلدی آسان، چھَنا آسان؟ اسہِ چھِ جنازس پٮ۪ٹھ تہِ جلدی آسان، أسۍ چھِنہٕ جنازس پٮ۪ٹھ تہِ زیادٕ بیٚہوان، أسۍ چھِنہٕ قبرستانس تام سۭتۍ گژھان۔ فرمووُکھ، ییٚلہِ اسہِ جنازٕ مۄکلوو، قبرستان وٲتۍ، اتہِ ٲس لحد ناتیار، اتہِ ٲس لحد، قبر ٲس ناتیارٕے پہم۔ اتی بیوٗٹھ قبلہ رُخ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تشریف مبارک تھوو محمد رسول اللہ صلی اللہ علیہ وسلم، دپان، أسۍ تہِ بیٖٹھۍ ارد گرد، أسۍ تہِ بیٖٹھۍ ارد گرد، مگر أسۍ بیٖٹھۍ یِتھ پٲٹھۍ، اَسہِ چھُ باسان زن تہِ سانٮ۪ن سرِ مُبارکن پٮ۪ٹھ جانور۔ یعنی أسۍ بیٖٹھۍ تیٖتیٛاہ، یہِ حظ یہِ اِموشنل، أسۍ بیٖٹھۍ تِتھ پٲٹھۍ اٹینٹِو، زن تہِ ٲسۍ اَسہِ سانٮ۪ن سرِ مُبارکن پٮ۪ٹھ جانور۔ یعنی أسۍ ٲسۍ نہٕ اِشارٕ تہِ کران۔ جانور ییٚلہِ بیٚہہِ کُنہِ چیٖزس پٮ۪ٹھ، ییٚلہِ سُہ بے جان چیٖزس پٮ۪ٹھ بیٚہہِ، سُہ چھا محسوٗس کران؟ تلہٕ ما چھِ حرکت گژھان، تلہٕ ما چھِ موٗمٮ۪نٛٹ گژھان؟ گوٚو، یِتھَے کٲٹھۍ ٲسۍ أسۍ بِہِتھ، زَن تہِ ٲسۍ أسۍ أکسٕے جایہِ روٗزِتھ، زَن تہِ ٲسۍ جانور سانٮ۪ن سرِ مُبارکہن پٮ۪ٹھ بِہِتھ۔ أسۍ چھِ بِہِتھ ارد گرد محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، زٔمیٖن لٔکرِ رژھا چھِ اَتھس کِتھ، اَمے سۭتۍ چھِ کرٛد کرٛد کران زٔمیٖنَس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ زٔمیٖنَس چھُ اورٕ یورٕ کران، سرِ مُبارک گٔے آسمانَس کُن تُلان، گٔے زٔمیٖنَس کُن تُلان، گٔے آسمانَس کُن تُلان، گٔے زٔمیٖنَس کُن تُلان۔ دَپان، أسۍ تہِ چھِ ارد گرد بِہِتھ، اَتی دِژٕکھ زٔمیٖنَس تہٕ آسمانَس نظرا، اَتی فرمووُکھ ترٛیٚیہِ لَٹہِ، اللهم إني أعوذ بك من عذاب القبر۔ اتی فرمووُکھ اسہِ، اتی کوٚرُکھ دعا پروردگارس۔ سبق اوس صحابۃ الکبارن، پروردگارا، عذابِ قبر کِس پناہ، عذابِ قبر خٲطرٕ چھُ چٲنِس پناہس اندر یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان ترٛیٚیہِ لٹہِ فرمو یہِ دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتن فرموکھ، اے میانیو صحابو، ییٚلہِ أکِس بندس چھُ موت یِوان، امہِ ساتہٕ گژھو اِموشنل آسٕنۍ، امہِ ساتہٕ گژھِ پنُن موت یاد پیُن۔ ییٚمہِ ساتہٕ موت آسون وٕچھان، أسۍ گژھو اِموشنل گژھٕنۍ، أسۍ گژھو امہِ ساتہٕ أمِس موتس کُن نظر دِنۍ۔ یہِ اوس راتھ تام زِندٕ، وٕنکٮ۪ن چھُ یہِ یتھ حالتس اندر، پگاہ آسہٕ بہٕ تہِ اتھ حالتس اندر۔ مگر أسۍ چھِ جنازس پتہٕ پتہٕ تِم کلام آسان کران، زن چھُنہٕ اسہِ مرُن یاد آسان۔ أسۍ چھِ قبرستانس منٛز تہِ تِم کلام کران، یِم نہٕ شایان شانٕے چھِ آسان۔ حتیٰ کہ فرموکھ، اگر تۄہہِ یہِ غیبی امور پتہ لگہِ، تُہۍ ترٲیِو مردٕ دفناونی، تُہۍ ٲسِوکھ نہٕ دفناونٕے پنٕنۍ مردٕ، اگر تۄہہِ یہِ غیبی امور پتہ لگہِ۔ مگر سٲنۍ حالات تِہنٛز حالات۔ فرموکھ، اگر یہِ بندٕ مومن اوس، اے میانیو صحابو، ییٚلہِ یہِ مومن چھُ دُنیاہس اندر منقطع حالاتن اندر، یعنی نزدیٖک واتان، وۄنۍ چھُس ملاقات کرُن با ملک الموت علیہ السلام، وۄنۍ چھُ ملاقات کرُن۔ فرموکھ، آسمان پٮ۪ٹھ چھِ فرشتہٕ وسان۔ اللہ اکبر۔ یہِ چھُ بٮ۪مار آسان، یہِ چھُ دربستر آسان پیوٚمُت، أمِس چھُنہٕ شاہ وۄنۍ کھسان، أمِس چھُنہٕ وۄنۍ تریش دام تہِ وسان۔ وۄنۍ چھِ تٕژھ ترٛاوان، وۄنۍ چھُ ماچھ ترٛاوان، وۄنۍ چھِ پنٕنۍ فارملٹی پوٗرٕ کران۔ مگر ویلکم کیٛاہ چھُ أمِس کرنہٕ یِوان؟ آسمان پٮ۪ٹھ فرشتہٕ وسان، یِمن چھُ سوزن وول آسان ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ یِم فرشتہٕ نمودار گژھن، سفید چہرٕ وٲلۍ، یِم خوٗبصوٗرت آسن، یِمے چھِ یِوان، یِمن چھُ جنت کیو کفنو اندر کفنہٕ یِوان دِنہٕ، خوشبو اندر خوشبو یِوان دِنہٕ۔ یہِ چھُ أمِس ویلکم آسان۔ یِم چھِ حدِ نگاہ، یعنی انزو نظرو ہنا دوٗرٕے پہم بیٚہوان۔ اورٕ چھُ یِوان تشریف انان ملک الموت علیہ الصلوۃ والسلام۔ ییٚلہِ ملک الموت آو، اتی چھُ أہنٛدِس کلس نِش بیٚہوان، اتی چھُس آلو کران۔ یہِ تۄہہِ امام صٲب منٛزٕ منٛزٕ صُبحٕچ نمازِ اندر آسہِ بار بار ورد کران، یا ایتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي۔ یا ایتها النفس المطمئنة، اے پاک روح، اے مطمئن روح، إلى ربك راضية مرضية۔ وۄتھ اللہ تعالیٰ سٕنٛدِ خوشخبری کُن، وۄتھ سا اللہ تعالیٰ سٕنٛدِس نادس۔ ژٕ چھُکھ تس رٲضۍ تہٕ ژےٚ چھُے رٲضۍ ذاتِ پاکہِ حضرتِ۔ رۄبا، از تھٲوزِ یتھ جماعتس یِہوٚے آلو نصیب۔ رۄبا، اسہِ سارنٕے تھٲوزِ نصیب۔ رۄبا، یِہوٚے آلو بوزنٲوزِ تمہِ ساتہٕ، ییٚمہِ ساتہٕ أسۍ دربستر آسو، خبر آسیا کانٛہہ یُس اَسہِ تلقیٖن کرِ لا الہ الا اللہ؟ خبر آسیا کانٛہہ یُس تلقیٖن کرِ؟ خبر اَسہِ ما آسہِ کمزوری، خبر اَسہِ ما آسہِ کوتٲہی، خبر أسۍ ما آسو گۄناہ گار، خبر اَسہِ آسیا نصیب۔ رۄبا، أسۍ چھِ یتھ موقعس اندر کران زارٕ پار، رۄبا، اَسہِ تہِ کٔرزِ یُتھُے عطا۔ رۄبا، یِہوٚے آلو کٔرزِ نصیب۔ آمین یا رب العالمین۔ فادخلی فی عبادی۔ گژھ میانٮ۪ن بندن اندر شٲمِل۔ اللہ اکبر۔ وادخلی جنتی۔ نیر میٲنِس جنتس کُن۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس روح چھُ قبض کرنہٕ یِوان، اللہ اکبر، یہِ روح چھُ زن مُشکیٖز اندر یہِ حظ یہِ آبہٕ قطرہ ؤسۍ پٮ۪وان۔ یِتھَے کٲٹھۍ چھُس روح کڑان ذاتِ ذوالجلالِ حضرتِ۔ یہِ چھُ گژھان پیک، آسمانس پٮ۪ٹھ واتان، ویلکم چھُ کران ذاتِ ذوالجلالِ حضرتِ۔ سٲرٕے محنت چھُس بوٚٹھ کھالان ذاتِ پاکہِ حضرتِ اللہ جل شانہ جل ذکرہ۔ مگر میانیو صحابو، اے میانیو یارو، اگر وۄنۍ یہِ اوس گۄناہ گار، اگر یہِ کٲفِر اوس، اگر یہِ فٲجِر اوس، تیٚلہِ کیٛاہ حالت کرٮ۪س پروردگار؟ فرشتے چھِ آسان، مگر تِم چھِ سیاہ رنگ آسان، مضبوٗط دِلہٕ وٲلۍ آسان۔ تِم چھِ، أمِس تہِ چھُ ویلکم گژھان، مگر کمہِ سۭتۍ؟ أمۍ سٕنٛدِ خٲطرٕ چھُ جہنم اندر ٹاٹہٕ ہنا یِوان اننہٕ۔ اللہ اکبر۔ یِم تہِ بیٚہوان تھوڑا دوٗرٕے پہم، مگر ییٚلہِ اورٕ یِوان کُس؟ ملک الموت علیہ الصلوۃ والسلام۔ ییٚلہِ یِم نزدیٖک واتان، اتی چھُ کلس نِش رُکان، اتی چھُس آلو کران۔ یہِ بیان کوٚر قرآنِ مجیدن، "ولو ترى إذ الظالمون في غمرات الموت والملائكة باسطو أيديهم أخرجوا أنفسكم اليوم تجزون عذاب الهون بما كنتم تقولون على الله غير الحق وكنتم عن آياته تستكبرون۔" رب فرماوان، ییٚلہِ تُہۍ وٕچھو یِمن ظٲلِم لُکن ہٕنٛزِ موتٕچ سختی کیٛاہ چھِ آسان یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یِم فرشتہٕ، ییٚلہِ ملک الموت علیہ الصلوۃ والسلام پنُن اتھٕ بڑرٲیِتھ چھُس ونان، اے ظٲلِم روح، اے ظٲلِم روح، نیر از ذلت چہِ رسوٲیی کُن۔ پروردگارا، امہِ نِش دِزِ نجات۔ ربا، امہِ نِش دِزِ نجات۔ ربا، امہِ نِش دِزِ نجات۔ پروردگار، سارنٕے دِزِ نجات۔ آمین یا رب العالمین۔ کیٛاہ چھِس ونان؟ نیر اللہ تعالیٰ سٕنٛدِس عذابس کُن۔ نیر اللہ تعالیٰ سٕنٛدِس عذابس کُن۔ نیر اللہ تعالیٰ سٕنٛدِس سزاہس کُن۔ کیٛازِ؟ وَكُنْتُمْ عَنْ آيَاتِهِ تَسْتَكْبِرُونَ۔ ژٕ چھُکھ سُے اِنسان یُس اللہ تعالیٰ سٕنٛز آیتہٕ جُٹلٲیِتھ اوس تکبر کران۔ تکبر کرُن کیٛاہ گوٚو؟ ژےٚ اوسُے یورٕ گژھان حی علی الصلاۃ، ژےٚ اوسُے جوٲنی ہُنٛد دم دم، ژٕ اوسُکھ نہٕ اتھ آلوس لبیک کرنہٕ خٲطرٕ تیار۔ بعض اوقاتن اندر ٲسٕے مسجد کُنہِ ساتہٕ آلو کران، یہِ ٲسٕے دپان، "مےٚ چھِ چانہِ مالٕچ ضروٗرت۔" کُنہِ ساتہٕ اوسُے بیت المال بُلاوان، کُنہِ ساتہٕ اوسُے درسگاہ بُلاوان۔ ژٕ اوسُکھ نہٕ یِم آیاتِ بینات مانان، ژٕ اوسُکھ یِم آیات جُٹلاوان۔ وَكُنْتُمْ عَنْ آيَاتِهِ تَسْتَكْبِرُونَ۔ نیر۔ ژٕ اوسُکھ تکبر کران اللہ تعالیٰ سٕنٛزن آیاتن سۭتۍ۔ ژٕ اوسُکھ پنُن پان بانان، بہٕ چھُس خبر کیٛاہ۔ أمۍ سُنٛد روح چھو پتہ، یِتھ کٲٹھۍ تُہۍ ماز چھِو سیٖکہٕ تُجہِ منٛز بران، پتہٕ چھِو زورٕ سان نٮ۪بر کڑان۔ یِہوٚے حالت آسہِ وۄنۍ أمِس، ییٚلہِ أمِس یہِ موت چھےٚ بظٲہِر گرِ شۄنٛگِتھ آسان، بظٲہِر بسترس اندر، بیڈس پٮ۪ٹھ، ہاسپٹلس اندر آسان، مگر یہِ حالات نہ چھے عیالس معلوم۔ میانہِ مسلمان، یہِ حالت چھنہٕ نہ نیٚچوِس آسان معلوم، نہ چھے کورِ آسان معلوم۔ کیازِ یہِ چھِ سۄ حالت خطرناک، یہِ چھِ سۄ حالت خطرناک، یہِ چھِ سۄ حالت خطرناک، یتھ متعلق اسہِ آو وننہٕ، اے میانیو اُمتیو، یہِ چھِ ساروی کھۄتہٕ خطرناک گھڑی آسان، یہِ موتٕچ گھڑی۔ یہِ چھِ ساروی کھۄتہٕ خطرناک یہِ موتٕچ گھڑی آسان۔ امہِ خٲطرٕ ٲسۍزیو روزان تیار۔ امہِ خٲطرٕ کٔرِو تیٲری زِ ویلکم یی تۄہہِ کرنہٕ، خۄش آمدید یی تۄہہِ کرنہٕ۔ مگر ژٕ تہٕ بہٕ کیٛاہ چھِ کران؟ ژےٚ تہٕ مےٚ کٔر راہِ فرار وتھ اتھ موتس نِش اختیار۔ مگر میانہِ مسلمانہ، یہِ چھُ سُے زانان ییٚمِس موت نزدیٖک چھُ واتان۔ عیالس اندر بِہِتھ آسان، مگر ییٚلہِ یہِ قرض دار دروازٕ ترٛاوان، میانیو مسلمانو، کیٛاہ آسہِ تمہِ ساتہٕ گژھان ییٚلہِ یہِ گۄڈٕنِچ نظر آسہِ أمِس ترٛاوان؟ ییٚلہِ گۄڈٕنِچ نظر آسہِ ترٛاوان، یہِ سورُے ماز آسہِ ہَنہِ ہَنہِ ؤسۍ۔ ییٚلہِ اکھ نظر آسہِ ترٛاوان ملک الموت علیہ الصلوۃ والسلام، امہِ پتن ییٚلہِ أمِس روح چھُ قبض کرنہٕ یِوان اور یہِ أمۍ سٕنٛز کِتاب چھِ سجیٖنن اندر نِنہٕ یِوان۔ بہرحال، روح قبض کرنہٕ پتہٕ کیٛاہ حالت چھِ قبرِ تام آسان، امہِ برونٛہہ کیٛاہ چھِ حالت آسان؟ ییٚتہِ چھُ آسان بظٲہِر موٗدمُت، چھُنہ آسان زُو ژوٚلُس نیٖرِتھ، دپان وۄنۍ دیٖتنس چوب، مگر یہِ چھُنہٕ یُتُے کٲفی کینٛہہ، بلکہِ واریاہ مسٲیِل کٔرۍ مرنہٕ پٮ۪ٹھ قبرِ تام تہِ بیان رسوٗلِ کریٖمن۔ واریاہ مسٲیِل چھِ قبرِ پٮ۪ٹھ برونٛہہ کُن۔ اگر اللہ تعالیٰ ہن نصیٖب اوس تھوٚومُت تۄہہِ تہٕ مےٚ، آیندٕ کرو انشاءاللہ اتہِ برونٛہہ کتھ، یہِ روح کِتھ پٲٹھۍ چھُ روح قبض گژھان، پتہٕ کیٛاہ چھُ بندس سۭتۍ سپدان۔ اللہ تعالیٰ کٔرنو تۄہہِ تہِ خیر عطا، اسہِ تہِ خیر عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔